اگر سٲری مُسلمان، عرب، عجم، پٲکِستان، افغٲنِستان یا کانٛہہ تہِ اِسلٲمی ممالِک، یِم 57 اِسلٲمی ممالِک چھِ، اگر یِم یکجہتی تھاوان، اگر یِم کُنی کتھ تھاوان، اگر یِمن اندر لیڈرشپ آسہِ ہا، سۄ لیڈرشپ کوالٹی آسہِ ہا، تیٚلہِ ہیٚکہِ ہا نہٕ فلسطیٖنس پٮ۪ٹھ یا غزہس پٮ۪ٹھ یہِ ظُلم گٔژھِتھ کِہیٖنۍ۔ آز چھُ امہِ کِس تیگس اندر کُس آمُت؟ ایران آمُت۔ مگر ایران یُس چھُ، تِمن اندر چھِ أسۍ یہِ چیٖز وٕچھان، تِمن اندر چھُ حسینی خوٗن دوران۔ حسین رضی اللہ تعالیٰ عنہن دیُت پنُن سورُے گرانہٕ شہیٖد کتھ اندر پیش کٔرِتھ؟ کربلہٕ کِس میدانس اندر۔ اور أسۍ چھِ وٕچھان، یِمن اندر چھُ یِہوٚے خوٗن دوران۔ یِمن اندر چھِنہٕ کانٛہہ ہِچکِچاہٹ کینٛہہ، یِمن اندر چھِنہٕ کانٛہہ سُہ چیٖز کینٛہہ کہِ یِم روزن کیٛاہ کھوٗژِتھ یا دٔبِتھ روزن یا پتھ روزن۔ اور أسۍ چھِ وٕچھان کہِ یِم کِتھ کٔنۍ چھِ بٲطلس سۭتۍ، اتھ اسرٲیلس سۭتۍ کیٛاہ جنگ کران اور لڑان چھِ، تِکیٛازِ یِمن چھُ شہادت مطلوب، یِمن چھِ شہادت پسند۔ مگر باقین مُسلمانن چھِ یہِ ذمہٕ دٲری، چاہے سُہ پٲکِستان چھُ یا عرب چھُ یا کانٛہہ تہِ اِسلٲمی ممالِک چھِ، اگر تِم وٕنکیٚس سپورٹ کرن، مدد کرن کتھ؟ اتھ ایرانس۔ یہِ دُشمن یُس سون چھُ، چاہے امریکہ چھُ یا اسرٲیل چھُ، یِم ہٮ۪کن نہٕ زور آور گٔژھِتھ کتھ؟ ایرانس پٮ۪ٹھ کینٛہہ، تِکیٛازِ اسہِ وُچھ فلسطیٖن آو تنہا ترٛاونہٕ، فلسطیٖن آو کُنُے زوٚن ترٛاونہٕ، تِم گٔے تتہِ زور آور اور تِمو کٔرۍ تتہِ نہایتے مظلوٗم مُسلمان کیٛاہ؟ شہیٖد۔ وٕنکیٚس چھُ مُسلمانن پانہٕ ؤنۍ اتحاد تہٕ اتفاق تھاوُن۔ اور فرمو نبی اکرم صلی اللہ علیہ وسلمو، "من اراد بحوبۃ الجنۃ فلیلزم الجماعۃ"، یُس یژھان آسہِ خوشحٲلی، یُس یژھان آسہِ جنتُک مُشُک لبُن، تٔمِس چھُ لٲزِم سُہ روزِ جماعتس سۭتۍ کیٛاہ؟ چِمٹِتھ روزُن۔ سُہ گوٚژھ نہٕ اتھ جماعتس اندر نٮ۪بر نیرُن کینٛہہ۔ سُہ گوٚژھ نہٕ یہِ جماعتُک یہِ چھُ، کیٛاہ چھِ ونان، کوٚر چھُ، سُہ گوٚژھ نہٕ یہِ پننہِ گردنہِ اندر نٮ۪بر کڑُن کینٛہہ۔ "من سرته حسنته وساءته سیئته فذلک المؤمن"۔ اور فرمو نبی اکرم صلی اللہ علیہ وسلمو، یُس یتھ کتھِ پٮ۪ٹھ خۄش گوٚو، یُس نیکی پٮ۪ٹھ خۄش گوٚو اور گۄناہس پٮ۪ٹھ گوٚو ناخۄش، سُے چھُ اصل مومن۔ یعنی یہِ بیان کوٚر نبی اکرم صلی اللہ علیہ وسلمو، یہِ بیان کوٚر اللہ تعالیٰ ہن کہِ نیکی کیٛاہ چھُ اور تتھ پٮ۪ٹھ روٗد خۄش، رٲضی روٗز۔ اور یہِ بیان کوٚر اللہ تعالیٰ ہن کہِ گۄناہ کیٛاہ چھُ، تمہِ نِش روٗز پتھ۔ تی کوٚر بیان نبی اکرم صلی اللہ علیہ وسلمو، سُے چھُ حقیقی مومن۔ اور فرمو نبی اکرم صلی اللہ علیہ وسلمو، "انا آمرکم بخمس"، بہٕ چھُسو تۄہہِ پانٛژن چیٖزن ہُنٛد حُکُم کران۔ "اللہ امرنی بہن"، یِمن پانٛژن چیٖزن ہُنٛد حُکُم چھُ مےٚ کٔمۍ کوٚرمُت؟ اللہ رب العزتن۔ تِم پانٛژھ چیٖز کیٛاہ کٔرۍ بیان نبی اکرم صلی اللہ علیہ وسلمو؟ "السمع"، اکھ بوزُن، أمیٖر سُنٛد کیٛاہ؟ بوزُن، سمع، گۄڈٕ بوزُن، "والطاعۃ"، اور اَمہِ پتہٕ ییٚلہِ أمیٖر سُنٛد بوٗز، تَمہِ نِش کیٛاہ کَرٕنۍ؟ اطاعت کَرٕنۍ، فرمان بردٲری کَرٕنۍ۔ "والجہاد"، اللہ تعالیٰ سٕنٛدِ وَتہِ اندر کیٛاہ کَرُن؟ جہاد فی سبیل اللہ۔ "والہجرۃ"، اگر مصائب آسن، تکلیف آسن، زمینی تنگ کرنہٕ، اللہ تعالیٰ سٕنٛدِ وَتہِ اندر ہجرت کَرٕنۍ۔ "والجماعۃ"، اور جماعتس سۭتۍ کیٛاہ روزُن؟ چِمٹِتھ روزُن۔ یہِ کۄس جماعت چھےٚ؟ جماعت المسلمین، تمام مُسلمانن ہٕنٛز کُنی جماعت، کُنی اکھ اُمت۔ سۄ اُمت چھےٚ کۄس؟ اُمت محمدی صلی اللہ علیہ وسلم۔